الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کلاس چھُ گوٚبرو فِفتھ، کشمیری سبجیکٹ، ڈیٹ چھُ آز 29۔ آز پرو أسۍ گوٚبرو کمپیوٹر۔ کمپیوٹر چھُ تۄہہِ پتہ، آز چھُ عام جاین کمپیوٹر سۭتی پرٛٮ۪تھ کانٛہہ کٲم یِوان کرنہٕ۔ گۄڈٕ چھِ اَمِکۍ لفظ أسۍ وٕچھِنۍ۔ گۄڈٕنیتھٕے چھِ machine, computer, program, hardware, monitor, CPU, mouse, keyboard, screen تہٕ فلم۔ یِم لفظ یِم چھِ اَتھ پٮ۪ٹھ کَنۍ دِتھ، یِمن گژھِ خاص خیال تھاوُن کہِ یِمن ہُنٛد ضروٗرت، یِمن ہُنٛد معنی تہِ آسان چھُ پتہٕ وٕچھُن۔ پتہٕ چھُ بۄنہٕ کَنہِ پرو أسۍ پیراگراف، أسۍ کرو شروٗع۔ تُہۍ تھٲیزیو خیال، کمپیوٹر چھُ اکھ مِشیٖن۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بجہِ کامہِ وٕچھ وٕچھ کٔرِتھ چھِ ہٮ۪کان۔ کمپیوٹر سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ کمپیوٹر چھُ گوٚبرو دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ اَمہِ پتہٕ چھِ اَسہِ گوٚبرو کمپیوٹرس ژور حصہٕ، یَتھ چھِ تمام شکل پٮ۪ٹھ تصویٖر ہٲوِتھ، یہِ کُس کُس کیٛاہ چھُ۔ اکھ چھُ CPU، monitor، mouse تہٕ کیبورڈ، یِمے گٔے ژور حصہٕ۔ یِمن ژورن چیٖزن چھِ ہارڈویئر ونان، خاص خیال تھٲیزیو۔ CPU چھُ کمپیوٹرُک دٮ۪ماغ، یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ اتھ منٛز چھِ اکھ چیٖز یتھ ہارڈ ڈسک ونان چھِ۔ تتھ منٛز چھِ مُختٔلِف ضروٗرتن ہٕنٛدۍ سٲری پروگرام سٔمِتھ یِوان تھاونہٕ۔ پروگرام زن گوٚو کٲم کرنٕچ وتھ، مثلاً لیکھنُک پروگرام، بناونُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزک بوزنُک پروگرام، فلم وٕچھنُک پروگرام، ساینسی پروگرام بیترِ۔ بیترِ مطلب گوٚو بیٚیہِ تہِ چھُ اتھ کیٛاہ تام سۭتۍ۔ اتھ چھِ سافٹ ویئر ونان۔ سافٹ ویئر چھُنہٕ کمپیوٹرُک پنُن حصہٕ۔ یہِ چھُ اتھ یورے برنہٕ یِوان۔ یہِ تھٲیزیو وارٕ خیال۔ مانیٹر زن تہِ چھُ ٹی وی۔ اتھ چھُ سکریٖنہِ پٮ۪ٹھ، سکریٖن یتھ پٮ۪ٹھ أسۍ لیکھِتھ یا لیوٚکھمُت یا بنوومُت کانٛہہ تہِ چیٖز وٕچھان چھِ، اتھ کُن وٕچھِتھ چھِ أسۍ کٲم کران۔ ماوُس۔ ماوُس چھُ لۄکُٹ، یہِ چھُ اتھس تل۔ تۄہہِ آسیو وٕچھمُت کمپیوٹر اتھس تل تھاونہٕ یِوان۔ یہِ چھُ CPU-یس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ خیال چھُوا تھاوان؟ وۄنۍ چھُ ماوُس تارِ بغٲر تہِ آسان۔ امِچ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پکناوان، یعنی برٛونٛہہ کُن پکناوان کمپیوٹرس پٮ۪ٹھ۔ یہِ چھُ کمپیوٹرُک سٹینڈرڈ۔ کیبورڈ چھُ ہارڈویئر بیٛاکھ حصہٕ۔ وارٕ بوٗزِو، ہارڈویئرُک بیٛاکھ حصہٕ۔ یہِ تہِ چھُ CPU-یس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ اتھ پٮ۪ٹھ چھِ واریاہ ہی حروٗف چھِ A، B، C وغیرہ۔ نمبر تہٕ بیٚیہِ کینٛہہ نِشانہٕ لیکھِتھ چھِ۔ یِمن بٹنن چھِ اونٛگجہِ سۭتۍ لوٚت لوٚت بار ترٛاونہٕ سۭتۍ چھِ أسۍ کمپیوٹر پنٕنۍ کٲم کران۔ وما علینا الا البلاغ۔ اَمیُک تھٲیزیو خاص خیال۔